ناظریٖن، السلام علیکم۔ یہِ چھےٚ لوک عدالت پوٗجوان۔ عمر جان بوزنایہِ خبرٕ۔ آز چھِ اَسہِ پننِس پوٗجوان سٹوڈیوَس منٛز دعوت دِتھ أنۍمٕتۍ یزار روٚستُے ببر شیر۔ ببر شیر، یتھ پروگرامس منٛز چھُ تُہُنٛد خٲلی مقدم۔ میون مطلب چھُ خیر مقدم۔ شُکریہ آستا ہے، شُکریہ آستا۔ ببر شیر، ییٚمہِ پروگرامُک آغاز کرو أسۍ تُہنٛدے شعرٕ سۭتۍ۔ کٔرۍتو تیٚلہِ مِکسر سٹارٹ۔ میون مطلب چھُ، فرمٲیتو تیٚلہِ شعرٕ ہنا۔ ہمیں تو اپنوں نے لوٹا، غیروں میں کیا دم تھا۔ واہ واہ، واہ واہ۔ مجھے تو اپنوں نے لوٹا، غیروں میں کیا دم تھا۔ ہمیں تو کشتی ڈوبی جہاں پانی کم تھا۔ واہ واہ، واہ واہ۔ وننہٕ چھُ یِوان، ببر شیر ہسا چھُ روتلہِ متان ہمساین کۄکر مَرٮ۪ن۔ اتھ مُتعلق کیٛاہ چھُے ژےٚ ونُن؟ یہ کچھ سازشیں چل رہی ہے میرے خلاف۔ ببر شیر، ژےٚ چھے تَمے گۄپھِ ہٕنٛزٕے درٕے یتھ منٛز ژٕ روزان چھُکھ۔ پوٚز ؤنۍ زِ، گۄڈٕنِچ کۄکر ژوٗر کَمہِ ڈیٹ کٔرٕتھ ژےٚ؟ 5 اگست 2019۔ مگر ببر شیر، اتھ کۄکر ژوٗرِ منٛز کیٛاہ فٲیدٕ چھُ چون؟ ژٕ ہٮ۪ککھ نا بیٚیہِ کانٛہہ ژوٗر کٔرِتھ؟ یہ مقصد ہے غریبوں مظلوموں کا جیب خالی کرنا ہے۔ ببر شیر، مےٚ بوٗز تۄہہِ چھُوا سیاست ترٛاوٕنۍ أتی تہٕ تۄہہِ چھُوا ہوٗنۍ رچھنہِ گژھُن؟ ابھی تک کوئی مشورہ نہیں ہے مجھے، ابھی میں ایسے ہی رہوں گا۔ اوکے، اچھا ببر شیر، تُہۍ ؤنۍ تو مےٚ، کٔشیٖرِ ہٕنٛدٮ۪ن نوجوانن باپتھ کیٛاہ چھُکھ ژٕ یژھان کرُن؟ جو جموں کشمیر کے جنتا ٹینشن میں ہے، بے چینی میں ہے، بے قراری میں ہے، ببر شیر کوشش کریں گے ان کو یہ دور کرنے کی کوشش۔ اچھا ببر شیر، آز چھُ گامہٕ گوم آسان یِم وایلڈ لایف وٲلۍ پھیران پِنجرِ، دپان أسۍ ہسا رٹوکھ یِم سٕہہ، یِم چھِ صحیح نۄقصان کران۔ تِہنٛدِ لرزٕ ما بیٚہکھ ژٕ ژوٗرِ؟ ڈرا ورا ما چھُے ژےٚ تِہُنٛد کینٛہہ؟ نہ شیر ڈریں گے، نہ شیر جھکیں گے، نہ شیر بکیں گے۔ اچھا ببر شیر، ژٕ وَن تہٕ مےٚ، کٔشیٖرِ ہٕنٛدٮ۪ن لُکن سۭتۍ کیٛاہ چھُے ژےٚ وٕنیُک تام کوٚرمُت؟ دھوکہ کیا ہے۔ اچھا ببر شیر، کرکٹ آسکھ ژٕ وٕچھٲنی، پوٚز ؤنۍ زِ، ژٕ چھُکھا ہندوستانس کران سپورٹ کِنہٕ پٲکِستانس؟ میں پیور ہندوستانی ہوں۔ ببر شیر، ژےٚ کیٛازِ چھُے کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ووٚنمُت، مےٚ دیٖزیو بطخ ٹھوٗل، ٲنٛزٕ ٹھوٗل، کوتر ٹھوٗل، کۄکرِ ٹھوٗل، ہارِ ٹھوٗل؟ مطلب کیٛازِ؟ ژےٚ کیٛاہ چھُے کرُن؟ کیونکہ میں اچھے اچھے کارنامہ کرتا ہوں۔ ببر شیر، امبانین ہسا چھُ دوٚپمُت، کٔشیٖرِ منٛز کرٕ بہٕ۔ یہاں کوئی امبانی ومبانی نہیں چلیں گے۔ ہتہٕ ژےٚ کتھ پٮ۪ٹھ چھِ شرار کھسان؟ ہتہٕ سا مےٚ دِ سا گۄڈٕ پوٗرٕ کتھ وننہٕ۔ اگر کۄکُر ترٛیٚیہِ نہ ڈاکُر، اَتھے یِکھ نہٕ کُنہِ، بوٗزتھا؟ انیل امبانی کیا کرے گا جموں کشمیر کے لیے؟ ہے ہتہٕ سا گگر شیرا، میون مطلب چھُ ببر شیرا، گنڈٕ چھی کھسان تیوٗت، تیٖژ چھِ پننہِ جایہِ تہِ، زن ہن امبانی ومبانی مٔلۍ یِمن بطخ ٹھوٗلن۔ انشاءاللہ۔ ہتہٕ سا ببر شیر، مےٚ بوٗز آز چھِو تُہۍ بطخ فارمس پٮ۪ٹھ نوکری کران۔ تُہۍ ؤنۍ تو، تۄہہِ کیٛاہ ٹایمنگا چھو امہِ نوکری ہٕنٛز آسان؟ 24 گھنٹے ڈیوٹی دے رہے ہیں، رات دن محنت کر رہے ہیں۔ تَلا مےٚ دِ اَتہِ بَتہٕ ہنا ژوٗرِ پٲٹھۍ اَمہِ فارمہٕ منٛزٕ، پَتہٕ دِ مےٚ ناشتہٕ پوٗرۍ اَکھ۔ ہے، مےٚ چھِ سَخ یہِ ٹوٹھ یہِ بَتہٕ ماز، بہٕ تہِ ہا کھٮ۪مہٕ ہاو۔ شرم آنا چاہیے۔ ہے، معٲفی ہا گٔے، معٲفی ہا گٔے۔ تَمہِ آیہِ چھُکھ اورٕ رِیَکشَن دِوان، زَن موٚنٛگمَے رۄپیہِ کَرور۔ ببر شیر، مےٚ بوٗز ژےٚ چھی ووٚنمُت، ییٚلہِ بہٕ ییٚمہِ دُنیا منٛز نیرٕ، تہٕ پھرٛس تہِ ہٮ۪ن وَدُن، یِرِ تہِ ہٮ۪ن وَدُن، ڈوٗنٛکٕلۍ تہِ ہٮ۪ن وَدُن، کُلۍ تہِ ہٮ۪ن وَدُن، کٔٹۍ تہِ ہٮ۪ن وَدُن۔ تَلا بیٚیہِ وَن اَسہِ صاف صاف، کُس کُس ہیٚیہِ وَدُن؟ جس دن اس دنیا سے میں نکل جاؤں گا، اس ٹائم آسمان بھی روئیں گے، زمین بھی روئیں گے، میرے بچے بچے روئیں گے، جانور۔ ببر شیر، تُہۍ گوٚوا یَتَس زیادٕ اِموشنل۔ اللہ تعالیٰ کٔرِنو عمرِ دراز عطا۔ پتہٕ لگہِ سُہ دراز ونٛدس تہِ، تِکیٛازِ یَتھ چھِ زبردست تۭر۔ مجھے تۭر وۭر نہیں لگتی ہے، میں نے ہاپت چرب کھایا ہے۔ ببر شیر، تۄہہِ ترٛوو وٕنکیٚنَس پنُن بطخ فارم تٔتی۔ تِم بطخ آسان چانہِ باپتھ وٕنکیٚنَس سخ ودان، تِم بِچارٕ آسان فاقے تہٕ پھُکرے۔ پوٗجوان سٹوڈیوَس منٛز یِنہٕ باپتھ شُکریہ۔ گٔژھِو گرٕ، ترٛٲیِو گرِ گایہِ گاسہٕ ہنا، أتی دِیِو سُہ پگاہ دۄدٕ ہنا۔ شُکریہ، السلام علیکم۔ اگر حظ ویڈیو پسند آسہِ آمُت، تیٚلہِ حظ کٔرۍزیو ویڈیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ اگر پیجس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو پیج فالو۔ السلام علیکم۔